ٹاٹھیو بچو، آز چھِ اَسہِ کٲشرِ کِتابہِ ہُنٛد یہِ موضوٗع پَرُن، یَتھ چھُ ناو کُلٮ۪ن کَٹٮ۪ن ہٕنٛدۍ فٲیدٕ۔ کُلٮ۪ن کَٹٮ۪ن ہٕنٛدۍ فٲیدٕ۔ کُلٮ۪ن کَٹٮ۪ن ہٕنٛدۍ چھِ واریاہ فٲیدٕ۔ کُلۍ چھِ مٮ۪وٕ دِوان۔ واریاہَن کُلٮ۪ن کَٹٮ۪ن چھِ پوش پھۄلان۔ واریاہَن کُلٮ۪ن کَٹٮ۪ن ہُنٛد بیول چھُ دوا۔ دوا رنٛگ یِوان ورتاونہٕ۔ کُلٮ۪ن نِش چھِ لٔکٕر حٲصِل سپدان۔ مکانہٕ، کارخانہٕ تہٕ کٔدل تعمیٖر کرنہٕ باپتھ چھِ لٔکٕر ضروٗری۔ کُلٮ۪ن نِش چھِ خوراک رننہٕ پاکوَنہٕ باپتھ زالُن حٲصِل سپدان۔ ربر چھُ ربر کُلیو نِش حٲصِل سپدان۔ بیٚیہِ حٲصِل یِوان کرنہٕ۔ کُلٮ۪ن ہٕنٛدِس دٮ۪لس چھُ کاغذ بناونہٕ یِوان۔ کُلۍ کٔٹۍ چھِ اِنسانن تہٕ چاروایَن باپتھ خوراک ٲیتن تھاوان۔ جاناوار چھِ کُلٮ۪ن پٮ۪ٹھ ٲلۍ بناوان۔ کُلٮ۪ن ہٕنٛدۍ ساروٕے کھۄتہٕ بوٚڑ فٲیدٕ چھُ زِ یِم چھِ آکسیجن گیسٕچ کٔمی پوٗرٕ کران۔ کُلۍ تہِ چھِ شاہ ہٮ۪وان، مگر سٲنۍ پٲٹھۍ چھِنہٕ تِمن کُلِس چھُ سٮ۪لن منٛز جایہِ رژھا آسان۔ آز چھِو تُہۍ وٕچھان کہِ یِمو کُلٮ۪ن نِش یُس اَسہِ یہِ آکسیجن حٲصِل چھُ سپدان، کوتاہ چھُ اَسہِ یہِ فٲیدٕ دِوان۔ آز چھِ أسۍ وٕچھان، اَسہِ چھُ اکھ اکھ ہوا پیوٗنٛت مٔلۍ پٮ۪وان۔ آز چھِ بٮ۪مار ہسپتالو منٛز اَمہِ ہوا پیٖنٛتہِ خٲطرٕ مران، اَمہِ آکسیجن پیٖنٛتہِ خٲطرٕ مران، یُس یہِ آکسیجن یِمو کُلٮ۪و نِش چھُ اَسہِ حٲصِل سپدان۔ آز چھِو تُہۍ وٕچھان، یُس یہِ وبٲیی بٮ۪مٲرۍ چھِ، یَتھ یہِ کووِڈ-19 وَنان چھِ، بٔڑ بارٕ چھِ اَتھ منٛز اَسہِ آکسیجنٕچ کٔمی روزان، یُس نہٕ پوٗرٕ چھُ ہٮ۪کان سپدِتھ کینٛہہ۔ لہذا پَزِ اَسہِ واریاہ کُلٮ۪ن رٲچھ کَرٕنۍ، کُلۍ زیادٕ زیادٕ رُوناوٕنۍ تہٕ رُوٕنۍ۔ یِہوٚے چھِ سانہِ زِندگی ہٕنٛز رٲچھ۔